رسول اللہ صلی اللہ علیہ وسلم پھیٖرۍ اَسہِ کُن، چہرے مبارک کوٚرُکھ اَسہِ کُن۔ فقال یا معشر المہاجرین خمس خصال واعوذ باللہ ان تدرکوہن۔ پانٛژھ خصلت چھِ تِم، بہٕ چھُس اللہ تعالیٰ سُنٛد پناہ منٛگان، ان تدرکوہن، کہِ تُہۍ کیٛاہ لٔبِو تِم۔ ما ظهرت الفاحشة في قوم حتى أعلنوا بها إلا ابتلوا بالطواعين والأوجاع التي لم تكن في أسلافهم الذين مضوا۔ گژھِ نہٕ ظٲہِر فحٲشی کُنہِ قومس منٛز، حتیٰ کہِ تیوٗتاہ ظٲہِر گژھِ، اعلان آسان اَمیُک کران، تِم یِن مُبتلا کرنہٕ طاعوٗنس منٛز، وبہس منٛز، والاوجاع، بیٚیہِ تِمن دادٮ۪ن منٛز، التي لم تكن في أسلافهم، یِم نہٕ تِہنٛدٮ۪ن اسلافن منٛز ٲس کِہیٖنۍ تہِ، الذين مضوا، یِم پتھ کُن گُزرے، یِم پتھ کُن اسلاف تِہنٛدۍ گُزریمٕتۍ چھِ، تِمن منٛز آسن تِم بٮ۪مارِ۔ یہِ تہِ چھِنہ أسۍ وٕچھان پننیو أچھو سۭتۍ۔ آز چھِ أسۍ وٕچھان تِم بٮ۪مارِ، یعنی نَوے نَوے۔ گوٚو اس لیے یہِ کَمہِ ساتہٕ چھُ، ییٚمہِ ساتہٕ فحٲشی گژھِ۔ آز چھِنہ أسۍ وٕچھان پننہِ سوسایٹی منٛز فحٲشی کِتھ پٲٹھۍ چھِ۔ اعلان چھُنہ گژھان فیس بُکَس پٮ۪ٹھ، باقین باقین جاین، باغن منٛز، سڑکن پٮ۪ٹھ۔ گوٚو اس لیے، ولا نقص قوم المكيال والميزان إلا ابتلوا بالسنين وشدة المؤونة وجور السلطان۔ وَنان بیٚیہِ کَرِ نہٕ کانٛہہ قوم مِکیالَس تہٕ میٖزانَس منٛز، یعنی میننَس تہٕ تولنَس منٛز کٔمی، الا تِم کیٛاہ یِن مُبتلا کرنہٕ بالسنین، یعنی سنین مطلب یعنی فیماین یَتھ أسۍ وَنان چھِ، ہۄکھَے، قحط سٲلی۔ ٹھیٖک چھا؟ سنین چھُ اَتٮ۪ن سُے مُراد۔ وشدة المؤونة، مؤونہ کَتھ وَنان؟ خرچہٕ یا فقیٖری، یعنی سخت سُہ حالات گژھن تنگ، خرچہٕ اعتبار گژھِ تنگی۔ وجور السلطان، بیٚیہِ بادشاہن ہٕنٛز کیٛاہ؟ ظُلُم۔ وما منع قوم زكاة أموالهم إلا منعوا القطر من السماء۔ رُکایہِ نہٕ کانٛہہ قوم زکوٰۃ پننٮ۪ن مالن ہٕنٛز، مگر تِمن یی کیٛاہ؟ رُکاونہٕ آسمان پٮ۪ٹھٕ روٗد۔ فلولا البهائم لم يمطروا۔ اگر نہٕ چاروٲے آسہن، تِمن یِہن روٗد ترٛاوُن۔ ولا خفر قوم، ولا خفر أي نقض۔ خفر کیٛاہ گوٚو؟ نقض۔ یعنی خفر چھُنہ، یہِ چھُ من الاضداد۔ خفر چھُ من الاضداد۔ خفر گوٚو وفا تہِ تہٕ نقض تہِ۔ وۄنۍ چھُ کانٹیکسٹ تیٚلہِ تران فِکرِ، ہاں؟ یعنی خفر یعنی نقض۔ قوم العهد إلا، پھٕٹرایہِ نہٕ کانٛہہ قوم عہد، إلا سلط الله عليهم عدوا من غيرهم۔ اللہ تعالیٰ کرِ یِمن منٛز دُشمن مسلط یِمو نیٚبرِم، یعنی اجنبی۔ فأخذوا بعض ما في أيديهم، تِم نِن یِمو منٛز یہِ کینٛژھا یِمن اَتھن منٛز چھُ، تَمہِ منٛز أڑ ہنا۔ وما لم تعمل أئمتهم بما أنزل الله، ییٖتِس کالس نہٕ تِہِنٛدۍ حُکمران عمل کرن تتھ پٮ۪ٹھ، یہِ کینٛژھا اللہ تعالیٰ ہن نازل کوٚر، في كتابه، یعنی یہِ کینٛژھا اللہ تعالیٰ ہن نازل کوٚر پننہِ کِتابہِ منٛز، إلا جعل الله بأسهم بينهم، ییٖتِس کالس تِم یہِ روزن کران، اللہ تعالیٰ کرِ یِمن پانہٕ ؤنی اختلاف۔ یعنی پانہٕ ؤنی گژھِ یِمن حُکمرانن، چھُنہ مُسلمانن پانہٕ ؤنی اختلاف، چھُنہ اکھ بادشاہ بیٚیِس بادشاہس حملہٕ کران، ہا، مُسلمان بادشاہ۔ یہِ چھُ صحیح روایت۔ یہِ چھِ، یعنی یہِ، یۄس یہِ روایت چھےٚ نا، یہِ، اَتھ چھِ سندِ منٛز وَنان، أبو عبيدة لم يسمع من أبيه۔ أتھۍ چھا یہِ لیکھان؟ نہ، نہ، یہِ چھُنہٕ اَتھ لیکھان۔ یہِ چھِ حسن درجٕچ روایت۔ سُہ چھُ ہُتھ بیٚیِس حدیث لیکھِتھ، یہِ چھِ حسن درجٕچ روایت۔ آ، شیخ البانی چھُ یہِ صحیحس منٛز وَنان، 106 چھُ صحیح، سُہ چھُ اَمہِ پَتہٕ کِس۔ وفي المسند والسنن